بار تو جلوہ دیکھوں میں، اس شہر کی دلکش فضاؤں میں، ایک بار تو جلوہ دیکھوں میں۔ پیاسا ہوں آب زمزم کا، پیاسا ہوں آب زمزم کا، ایک بار تو پی کے دیکھوں میں۔ ایک آس لگائے بیٹھا ہوں، ایک بار تو کعبہ دیکھوں میں۔ پروردگار کائناتس کُن چھُ بے حد حمد و ثنا، یِم اللہ رب العزتن أسۍ پننیو گرو منٛز کٔڑۍ اور یتھ عظیم محفلہِ منٛز دِتُن توفیق۔ یِم ساعت چھِ یِوان أکِس اِنسانس زندگی منٛز کم لبنہٕ۔ یِم تہِ اَسہِ نیکی کُن یِم قدم چھِ وۄتھان، اتھ منٛز گژھِ پروردگار کائناتس کُن زیادٕ زیادٕ شُکر گُزٲری بجا انٕنۍ۔ کیازِ کہِ اللہ رب العزت چھُ فرماوان قرآن مقدسس اندر، "والعصر ان الانسان لفی خسر۔" پروردگار رحمان غفور الرحیم آسنہٕ باوجود، کل کائناتُک پالن ہار آسنہٕ باوجود کھٮ۪وان زمانُک قسم، دپان تُہۍ چھِو خسارس تہٕ گاٹس اندر، تُہۍ ہسا چھِو خسارس تہٕ گاٹس اندر۔ گۄڈٕ کھٮ۪وان قسم، امہِ پتہٕ چھُ پروردگار کائنات فرماوان، تُہۍ ہسا چھِو خسارس تہٕ گاٹس اندر۔ مگر سۭتۍ چھُ پروردگار رحمان فرماوان، دپان بچے تِم یِمو الا الذین آمنوا، یِمو زن ایمان اوٚن، یِم زن ایمانس منٛز دٲخل سپدے، یِمو زن پروردگار رحمانس پٮ۪ٹھ ایمان اوٚن اور یِم اسلامس منٛز دٲخل سپدے، تِم ہسا بچے۔ ایمان انُن کیٛاہ چھُ؟ ایمان چھُ أکِس انسانس انُن پروردگار کائناتس پٮ۪ٹھ، آمنت باللہ۔ گۄڈنیُک یُس زن أکِس انسانس چھُ پروردگار رحمان کُن زانُن، اللہ رب العزت کُن زانُن، آمنت باللہ، بہٕ ہسا چھُس پروردگار کائناتس پٮ۪ٹھ ایمان انان، وملائکتہ، امہِ پتہٕ تسٕنٛدٮ۪ن ملکن پٮ۪ٹھ ایمان، وکتبہ، تسٕنٛدٮ۪ن کتابن پٮ۪ٹھ ایمان، ورسلہ، تسٕنٛدٮ۪ن رسولن پٮ۪ٹھ ایمان۔ ییٚلہِ أکِس انسانس کُنہِ تہِ وقتہٕ، کُنہِ تہِ ٹایمہٕ چھُ آسان دٲخل سپدُن اسلامس اندر، ییٚمِس چھُ پٮ۪وان ساروی کھۄتہٕ برونٛٹھ اقرار کرُن پروردگار رحمان سُنٛد وحدہ لا شریک آسنہٕ سُنٛد۔ ییٚلہِ أسۍ پروردگار رحمان کُن زانون، پروردگار رحمان سُنٛد خوف تھاوو دِلس اندر، تیٚلہِ کرِ نہٕ اکھ انسان زٕہٕنۍ تہِ کانٛہہ غلطی، زٕہٕنۍ تہِ کانٛہہ خطا۔ کیازِ کہِ أمِس انسانس چھِ پتہ، مےٚ چھُنہٕ معموٗلی کٲنٛسہِ سۭتۍ، معموٗلی کُنہِ پٮ۪ٹھ ایمان اوٚنمُت کِہیٖنۍ۔ مےٚ چھُ اوٚنمُت پروردگار کائناتس پٮ۪ٹھ ایمان، یُس مےٚ ہر جگہ چھُ وٕچھان، ہر ساتہٕ چھُ وٕچھان، یُس میانہِ خٲطرٕ ہر کانٛہہ چیٖز دُنیاہس اندر میسر چھُ تھاوان۔ ییٚلہِ اکھ انسان مکمل عقیدٕ سان پروردگار رحمانس چھُ کُن زانان، اکھ انسان چھُنہٕ غلط کرنٕے، اکھ انسان چھُنہٕ غلط پکنٕے، اکھ انسان سونچی نہٕ غلط، اکھ انسان دی نہٕ غلط تربیت، اکھ انسان تھایی نہٕ غلط خیالات۔ ییٚمِس چھُ پَے مےٚ چھُ اوٚنمُت ایمان وحدہ لا شریکس پٮ۪ٹھ۔ بے شک۔ وملائکتہ، امہِ پتہٕ چھُ أکِس انسانس پروردگار رحمان فرماوان، دپان تِم بچے یِمو ایمان اوٚن۔ الا الذین آمنوا، سورہ عصرس منٛز۔ گۄڈنیُکُے فرماوان، گۄڈنیُکُے سٹیج چھُ یِوان تٔمِس انسانس یِم پروردگار رحمانس پٮ۪ٹھ ایمان اوٚن۔ وملائکتہ، دپان بیٚیہِ تسٕنٛدٮ۪ن ملکن پٮ۪ٹھ۔ یِم زن تسٕنٛدۍ ملک چھِ۔ پروردگار رحمانن چھِ أکِس انسانس ملک تھٲومٕتۍ دٔچھِنۍ تہٕ کھووٕرۍ، یِم چھِ أمِس اعمال لیکھان، نیک تہِ چھِ یِوان لیکھنہٕ، بد تہِ چھِ یِوان لیکھنہٕ۔ اکھ انسان ییٚمہِ ساتہٕ کانٛہہ تہِ خیال کرِ بُرٕ، ییٚمۍ چھُ ایمان اوٚنمُت پروردگار کائناتس پٮ۪ٹھ، ییٚمِس چھُ یہِ خیال تھاوُن، سونچ و بچار کرُن، ہو مےٚ چھُ یِمن ملکن پٮ۪ٹھ ایمان اوٚنمُت، ادٕ چھُس بہٕ مسلمان سپدیومُت، ادٕ چھُس بہٕ مسلمانن ہٕنٛدِس صفس منٛز شٲمِل سپدیومُت، ییٚلہِ مےٚ ملکن پٮ۪ٹھ تہِ چھُ ایمان اوٚنمُت۔ وکتبہ، بیٚیہِ تسٕنٛدٮ۪ن کِتابن پٮ۪ٹھ، ورسلہ، بیٚیہِ تسٕنٛدٮ۪ن رسولن پٮ۪ٹھ۔ مگر گۄڈٕنیُک یُس زن قرآن مجیدن اسہِ فرمو، دپان وحدہ لا شریکس پٮ۪ٹھ ایمان انُن۔ اگر یِہوٚے وحدہ لا شریک پروردگار کائنات اسہِ نِش ناراض آسہِ، تہٕ أمِس انسانس کُس حال آسہِ، ییٚمِس انسانس کُس جاے چھِ تیٚلہِ چھپن جاے، ییٚتہِ أمِس انسانس پتہٕ کھٔٹِتھ روزنُک جگہ آسہِ۔ فرماوان، دپان دور اوس حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد۔ دپان اتی ووت قحط سٲلی۔ ییٚلہِ قحط سٲلی ؤژھ، سٲری گٔے موسیٰ علیہ الصلوۃ والسلامس نِش۔ دوٚپنس، اے موسیٰ علیہ السلام، ژٕ چھُکھ پروردگار رحمانس سۭتۍ کلام کران کوہ طور، فصل گوٚو برباد، چارپا لٔگۍ ہلاک گژھنہِ، آبٕے چھُنہٕ، بارشہِ قطرٕ چھُنہٕ وسان۔ دلیل کیٛاہ گٔے؟ فصل گوٚو تباہ، نالہِ گٔے ہۄکھان، کۄل گٔے ہۄکھان، آب گوٚو ختم وٕنکٮ۪ن۔ روئے زمینس پٮ۪ٹھ اوس قحط سٲلی۔ اتی گٔے وقتہٕ کِس پیغمبر موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس نِش۔ ییٚلہِ تشریف نیوٗ عوامن، دوٚپنس، اے موسیٰ علیہ السلام، دعا منٛگ حض پروردگار کائناتس، بٲرِش گٔژھ پیٚنۍ۔ اتی کوٚرُن پنُن قوم جمع اور أکِس مٲدانس منٛز وٲتۍ۔ ییٚلہِ مٲدانس منٛز تشریف نیوٗکھ، اتی لٔجکھ نماز پرٕنۍ، نماز استسقا۔ معلوم چھُ سپدان، ییٚلہِ تہِ کانٛہہ پریشٲنی ٲس یِوان، ییٚلہِ تہِ کانٛہہ، یہِ ہسا یہِ، پروردگار کائنات سٕنٛدِ طرفہٕ کانٛہہ عذاب یِنُک امکان اوس آسان، یِم ٲسۍ رجوع کران نمازن کُن، یِم ٲسۍ رجوع کران مسجدن کُن۔ اما ییٚلہِ نماز لٔجکھ پرٕنۍ، حضرت موسیٰ علیہ الصلوۃ والسلامس آیہِ وحی، دوٚپنس، اے موسیٰ علیہ السلام، دوٚپنس، اتہِ یُس زن ژےٚ یہِ قٲفلہٕ اور اوٚنُتھ، یُس زن ژےٚ میٲنِس دربارس منٛز اوٚنُتھ توبہٕ کرنہٕ خٲطرٕ، دوٚپنس، اتھ منٛز چھُ شخص اکھ، ییٚمۍ پروردگار کائنات ناراض چھُ کوٚرمُت، ییٚمۍ وحدہ لا شریک ناراض چھُ کوٚرمُت، ییٚمۍ پروردگار رحمان ناراض چھُ کوٚرمُت، تٔمۍ سٕنٛدِ وجہ سۭتۍ چھِ بارش رُکِتھ، تٔمۍ سٕنٛدِ وجہ سۭتۍ چھِ آسمان پٮ۪ٹھ گوٚمُت نزول باران بنٛد۔ گوٚو معلوم چھُ سپدان، یہِ چھُ سانہِ خٲطرٕ سبق۔ أسۍ کۭتیاہ گۄناہ چھِ دۄہس کران، أسۍ کوتاہ چھِ غلط وٕچھان، أسۍ کوتاہ چھِ غلط پکان، أسۍ کوتاہ چھِ غلط رٹان، أسۍ کوتاہ چھِ غلط بوزان۔ سانہِ عملہٕ اگر أکِس علاقس منٛز اکھ نبی آسُن اور اتھ منٛز شخص اکھ گۄناہ کرُن، نبی آسنہٕ باوجود، پروردگار رحمانس سۭتۍ کلام کرنہٕ باوجود آسمان نہٕ بارش وسان کِہیٖنۍ، چون تہٕ میون حال کیٛاہ آسہِ؟ ییٚتہِ أسۍ راتھ تہِ گۄناہ کٔرۍ، ییٚتہِ أسۍ دۄہل تہِ گۄناہ کٔرۍ، زیادٕ تتان، بارش چھِ زیادٕ پٮ۪وان۔ ہاں، ییٚلہِ بارش چھِ یِوان رُکنٕے چھنہٕ، ییٚلہِ ہوا چھُ یِوان طوفانٕے چھُنہٕ رُکان۔ ہاں، ییٚلہِ جوانن کُنہِ جایہِ کانٛہہ کھلبلی گژھان، کۭتیاہ جوان گژھان یِم دُنیا انتقال کران، کۭتیاہ جوان گژھان تِم بِچارٕ یِم زن اتھ زدس منٛز یِوان۔ پتہٕ کیٛاہ گِلہٕ کرو أسۍ پروردگار رحمانس کہِ اسہِ کٕم گۄناہ کٔرۍ؟ مگر ییٚتہِ نبی آسہِ موجود، ییٚتہِ وقتُک پیغمبر موسیٰ علیہ السلام آسہِ موجود، پتہٕ آسٮ۪س یِوان وننہٕ، اے موسیٰ کلیم اللہ، اتھ قومس منٛز چھُ شخصا اکھ، ییٚمۍ بہٕ ناراض چھُس کوٚرمُت، ییٚمۍ بہٕ ناراض چھُس کوٚرمُت، ییٚمہِ سٕنٛدۍ ناراضگی ییٖتیٛاہ خطرناک گۄناہ چھِ کہِ رحمتٕے چھُ رُکِتھ۔ أسۍ کرو پننہِ جایہِ تھوڑا خیال کہِ سانیو گۄناہو سۭتۍ نۄقصان آسہِ واتان۔ کۭتیاہ جانور آسن تِم جنگلس اندر، یِمن سانیو گۄنہٕکۍ سبب تِمن ایذا آسہِ پٮ۪وان تُلُن۔ گۄناہ کرو ژٕ تہٕ بہٕ، غٲبت کرو ژٕ تہٕ بہٕ، غلط فہمی ہٕنٛدۍ شکار کروکھ ژٕ تہٕ بہٕ، بوے تہٕ بوے، اور امیُک سزا چھُ پٮ۪وان تُلُن جنگلی جانورن۔ مگر موسیٰ کلیم اللہ صاحب وننہٕ، دوٚپنس، اے موسیٰ علیہ السلام، امہِ قٲفلہٕ منٛز کڑُن یہِ نفر، ییٚمِس دپ توبہٕ کر اور امہِ پتہٕ وسہِ نزول باران۔ دوٚپنس، پروردگار کائناتا، ییٚتہِ چھُ لُکہٕ عرصاتا، ییٚتہِ چھُ واریاہ خلقت، ییٚتہِ چھُ واریاہ زیادٕ۔ عوام، میٲنۍ آواز کِتھ پٲٹھۍ واتہِ تٔمِس شخصس تام؟ بہٕ کتہِ ژھانڈن وۄنۍ سُہ؟ موسیٰ علیہ الصلوۃ والسلامس ووٚن پروردگار کائناتن، دوٚپنس، اے موسیٰ علیہ الصلوۃ والسلام، دوٚپنس، ژٕ لگاو آواز۔ دوٚپُکھ، یتھ گامس اندر چھُ کُس تام شخص اکھ، یِم پروردگار کائنات چھُ ناراض کوٚرمُت۔ یتھ قومس منٛز چھُ جوان اکھ، یِم میون پروردگار کائنات چھُ ناراض کوٚرمُت، ییٚمیُک عذاب سٲرسٕے بستی چھُ پیومُت تُلنہِ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن یہِ آواز دِژ، اما اتی درٛاو یہِ جوان، دپان چھُ، پروردگار کائناتا، وۄنۍ اگر بہٕ ییٚمہِ محفلہِ منٛز نٮ۪بر نیرٕ، وۄنۍ اگر بہٕ ییٚمہِ قوم منٛز نٮ۪بر نیرٕ، وۄنۍ اگر بہٕ یِمن ونہٕ، بہٕ چھُس سُہ جوان، بہٕ چھُس سُہ شخص، یِم پروردگار رحمان ناراض چھُ کوٚرمُت، وۄنۍ گژھٕ بہٕ ذلیل، وۄنۍ گژھٕ بہٕ خوار، وۄنۍ روزِ نہٕ بہٕ دُتھ دِنس لایق کٲنٛسی، وۄنۍ روزِ نہٕ مےٚ عوامس منٛز عزتٕے۔ اتی چھُ یہِ جوان کران دِلس منٛز ارادٕ، دپان چھُس، پروردگار رحمانا، أزکہِ بعد بہٕ گۄناہ کرے نہٕ کِہیٖنۍ، بہٕ چھُس وۄنۍ توبہٕ کران، أزکہِ بعد بہٕ سُہ گۄناہ کرٕ نہٕ کِہیٖنۍ، ییٚمہِ سۭتۍ ژٕ ناراض گژھکھ۔ کیازِ کہِ یِم اوس ایمان اوٚنمُت پروردگار رحمانس پٮ۪ٹھ اور وقتہٕ کِس پیغمبر موسیٰ کلیم اللہس پٮ۪ٹھ۔ یِمس ٲس پتہ، مےٚ چھُ ایمان اوٚنمُت، اگر بہٕ کانٛہہ تہِ غلطی کرٕ، سُہ چھُ تتٮ۪ن ثٲبت، تہِ چھُ تتٮ۪ن حٲضِر، تہِ چھُ تتٮ۪ن موجود۔ گوٚو کہِ اَسہِ تہِ چھُ تھاوُن خیال، ییٚمہِ ساتہٕ أسۍ کانٛہہ غلطی کُن سون قدم پکہِ، اَسہِ چھُ یہِ خیال تھاوُن کہِ او، مےٚ چھُ پروردگار رحمانس پٮ۪ٹھ ایمان اوٚنمُت، بہٕ ہٮ۪کن نہٕ سُہ ناراض کٔرِتھ کِہیٖنۍ۔ یُس مےٚ کھیٛاوان، یُس مےٚ چاوان، یُس راتھ کیُتھ آرام دِوان، یُس صُبحن بیٚیہِ تاپھ ترٛاوان، تٔمۍ سٕے خۄداے سٕنٛز نافرمٲنی اگر أسۍ کرو، اگر ییٚتہِ کُنہِ گرس اندر کٲنٛسہِ شخصس کانٛہہ نوکر چھُ آسان، اکھ غلطی کرِ، زٕ غلطی کرِ، ترٛےٚ کرِ، ژوٗرمہِ غلطی چھُ سُہ ژھٕنان کٔڑِتھ، خانس منٛز یِن دِوان کِہیٖنۍ۔ مگر کوتاہ عظمت وول پروردگار رحمان، اگر غلطین پٮ۪ٹھ غلطی چھِ گژھان، خطاہن پٮ۪ٹھ خطا چھِ گژھان، لغزشن پٮ۪ٹھ لغزش چھِ گژھان، پروردگار رحمان چھُس ونان، ہو میانہِ بندا، گوٚوُے غلطی، خطا گٔیی، اتٕڑ گٔیی، وَلہٕ کر توبہٕ، بہٕ کرے معاف۔ پردٕ چھُکھ اوٚنمُت کُن، بہٕ ہٮ۪کہٕ نہٕ غلط بوٗزتھٕے، بہٕ ہٮ۪کہٕ نہٕ غلط وٕچھتھٕے۔ اگر وٕچھِ اکھ انسان غلط وٕچھنٕچ کرِ کوٗشش، یکدم چھُ أمِس برونٛٹھ کَنہِ اَنٕنۍ سُہ، یکدم چھُ أمِس برونٛٹھ کَنہِ اَنُن سُہ، یُس أمِس انسانس ایمانس منٛز دٲخل کرنُک سبب بنیو کہِ مےٚ چھُ خۄدایس پٮ۪ٹھ ایمان اوٚنمُت، بہٕ کِتھ پٲٹھۍ وٕچھِ غلط؟ یِم پروردگار رحمانن اَمہِ نِش رُکو، یِم پروردگار رحمانن ییٚمِس ووٚن، اگر غلط وٕچھُتھ عذاب تُلکھ، بہٕ گژھے ناراض۔ ییٚمِس انسانس یکدم یہِ سیٖن اَنُن برونٛٹھ کَن، ہو اگر مےٚ غلط وٕچھ خۄدا گژھِ ناراض، اگر مےٚ غلط بوٗز خۄدا گژھِ ناراض، اگر مےٚ غلط ووٚن خۄدا گژھِ ناراض۔ ییٚلہِ یِم چیٖز أسۍ ذہنس منٛز تھاوو، یِمن کامٮ۪ن پٮ۪ٹھ پکو أسۍ، اتی چھُ پروردگار رحمان ییٚمِس انسانس دُنیا تہِ کامیاب کران تہٕ ٲخرت تہِ کامیاب کران۔ اَسہِ ٲسۍ نثار صٲب فرماوان، دپان، ربنا آتنا فی الدنیا، دپان، پروردگار رحمان چھُ ونان قرآنِ مقدسس اندر، مٔنٛگِو تُہۍ دُنیا تہِ۔ ییٚلہِ أسۍ دُعا چھِ منٛگان، أسۍ چھِ دپان، پروردگار کائناتا، ربنا آتنا فی الدنیا، ہے میانہِ پروردگار کائناتا، میون دُنیا بناو اصل۔ خۄدایَن ووٚن، دوٚپُن، دُنیا تہِ مٔنٛگِو، مگر دُنیا مٔنٛگِو تی، یہِ تۄہہِ ٹھیٖک، یَتھ منٛز تُہۍ بٔچِو، یَتھ منٛز تُہۍ ٲخرتس منٛز بٔچِو، یَتھ منٛز نہٕ تُہۍ پروردگار رحمان ناراض گژھِو۔ وفی الآخرۃ حسنۃ، اور بیٚیہِ مٔنٛگِو آخرت تہِ رٕژ، آخرت تہِ مٔنٛگِو پانس خٲطرٕ رٕژ، دُنیا تہِ مٔنٛگِو رٕژ، آخرت تہِ مٔنٛگِو رٕژ۔ اور اَمہِ پتہٕ چھُ فرماوان موسیٰ کلیم اللہ، دپان چھُس، اے موسیٰ، دپان چھُس، ییٚلہِ یہِ آواز دِژن، ییٚلہِ یِم جوانن توبہٕ کوٚر، نٮ۪بر درٛاو نہٕ کِہیٖنۍ، پردٕ کوٚرُس پروردگار کائناتن اور اتی نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ رسالت۔ دارالعلوم علمدار کشمیر، حضرت علامہ مولانا یاور احمد برکاتی صاحب۔ اور اَمہِ پتہٕ چھُس ونان، دپان چھُس، اے موسیٰ علیہ الصلوۃ والسلام، تُہۍ کٔرِو سا، وۄنۍ مٔنٛگِو دُعا، وۄنۍ مٔنٛگِو دُعا تُہۍ۔ دوٚپنَس، اے پروردگار کائناتا، تُہۍ وۄنۍ فرموو کہِ اَتھ منٛز چھُ اَتھ گامس اندر بد کردار شخص اکھ، یہِ کٔڑِو نٮ۪بر۔ دوٚپنَس، اے موسیٰ علیہ الصلوۃ والسلام، دوٚپنَس، یُس یہِ جوان، یُس چٲنِس اَتھ قومس منٛز بسن وول یہِ نوجوان اوس، رشتہٕ مےٚ سۭتۍ، تٔمۍ پہچون پروردگار۔